وما
موتَ إلا بإذن الله كم مرنا تمس إجازة وراء نزيد تمس وراء إجازة وراء اور زندگ ایسی دیتون ایسی عظیم توفیق شنو سارنے ملا کزا کوری آسو سانے میں کیا یم دربداری سے آسو میں کیا سیم ٹائم اللہ تعالیٰ کے رکھتے مندی ہدا مگر تو کزا خوش نصیب زاد مہمش کو سانے عظیم کوری تو اکر اللہ تعالیٰ نے یمی بری بے ایک لڑے توفیق اللہم عزیز عزیز ممکن چھ کہ کوری یم نے پتمن مری نے ایمان رسان کیا مثلا یہ تو ڈائنمک عظیم کورسس میں انشاءاللہ تمن خطر شیر زیادہ پہم انشاءاللہ احبارت نٹیا عظیم احبارت نٹیا اور تمنی انشاءاللہ یہ عظیم کورسس میں سمجھ پانے زندگی زندو روزو رو زندگی یہ تمن سمجھ انشاءاللہ سرے پر اسے گئے تریمی لٹے الحمدللہ رب العالمین یہ بیٹی ہر کسی کے بات نہیں ہوتی یہ سر نے ملا یا کورسس میں ملتا انشاءاللہ آبی حیات یہ شو آکسیجن خود ہوا خود انشاءاللہ آہم آکسیجن شو ضروری یا تمز ملتا ہے چوہن گھنٹا کیا شو اس کا ہوئے یہ کھن چن بہت ضروری یہ تربیتی علمی کورس من یا دون رتن ورکشاپ من ان شاء اللہ اگرچہ چوہن گھنٹن گھس آس 24 علمس مولی صاحب نندر سے گھر بس وا نندر من تھی اور اگر تہذ نندر اسلام دین رحمت مطابق سہ نندر علم اور عبادت نماز پڑھنے چھن عبادت نماز چھ بڑے عبادت نماز ورے چھ شروع ہوئی مگر تو ہر کا قدم تے سٹپ یہ وقت اللہ تعالی سن دین مطابق اور تم سن رضا مطابق چھ عبادت مگر دس بز زیادہ ہو یا عظمت والے اس کورس میں مل گئے انشاءاللہ میں کیا شکاروں اور میں کیا شکاروں پھر ڈو تو ڈو ناٹ چھ بنا میں کیا شکاروں تو میں کیا شمیان ہوں کہ تن چھتاروں تو میں خاص سکن ایک اس ماجی بینی پورے کر کہ اس پورشن پورے ہز کے اسے موائش دے بانے اسے نان دے بانے اسے مشکور دے بانے امیشہ اللہ تعالیٰ بے شمار عظمت کے مقام کے دے بانے اللہ تعالیٰ کے رسانی پورے رہا اور تین اس عظمت اس عفت اس کرنا اللہ تعالیٰ رہا ہے ایک اس کوری مولی پر اسے پروگرام اس میں مرسو تین اس ٹیوی پروگرام اس میں سکوتا خوش رکھتے ہیں ترک ہوئے رچہ ہونا دکھا تیمون فقر سان کچھ اس خوش مشن لڑتے رہے ہوں گام میں کی رسول اللہ صلی اللہ علیہ وسلم فرمو یہ مستر کوئی آسو یہ ہے جنت بیٹی کھاؤ جی ترکوری ہے جس کو سن سکیا گیسی ایمس کوئی مانی شروع جزم رسنیت دیا ہے مگر حدیث سنی ہے کان حدیث سن یہ مستر کوئی آسو یہ ہے جنت یہ کان حدیث حدیث یہ کہ من آل صلی اللہ سوری حدیث نے مس ترے کوری اس یا ز کوری اتر بینیا ز بینیا حدیث نے مس پالی ترے کورن پالی اس نے ٹیک کیئر ہو فادبہ بہتر ادب ادب نشنا ہے وا احسن الیہ بہتر رت سلوک رت سلوک اس نے جگرا ذکر نماز عوام بس یہ برابر لگتا ہے رت سلوکو یمس کوری چھنا رت زورا سلوکو ہم چا گورا وزو و جہور بے گرس میں گا کاش خود موٹے تھوان کوری اترہ وری سجی وری مزد جی وری خود موٹے کیا بر اس میں کوری مولگے جانتا کوری مولگے سے جانتا یہ کمیس قدر یمس کوری آسے
لیکن پھر ان بیٹیوں کی حق ادائی کرنی ہے، حق ادائی کرنا ہے۔ کچھ سارے پندہ کورے ترہ کورے سارے کورے کیا کرتے ہیں سمجھا ہوگا بیاری تھی شخص بیاری پڑھ کورے سارے کورے کیا کرتے ہیں اسے تمیس کورے مہلے سے بائیس بغیر عظمت کے میں سے اس کورے رکھ علم سے اور تربیت سے کورے کے حق کریں ایک شاہ کورے اکھان دو جندگی دور تو ایک اصلا ان کورسی سارے اکھان دو جندگی دور ہے آج چیز اللہ تعالیٰ سے نام مبارک سے تمسی ازنت پرمیشن سے یہ عظیم و شان کورس جمعیت اہل حدیث امرواری طرف بمقام جامع اہل حدیث امرواری سرنگر سے تاریخ مجید جب شروعات کرام سری پر بے اگر الحمدللہ علی ہذہ نعمہ حمد کیا شکر کرنا بار بار اللہ تعالیٰ دین اسلام توفیق لیکن شکرتم لازیدنکم شکر میں شکر مگر زیادہ کیا شکر شکر اچھا بے شمار فائدہ مگر اگر ہم تو زبر فائدہ بے شمار شکر اتنا ٹاپک ہے اتنا بہت شکر کیا صحیح جو ان شاء اللہ جواب اس شکر اچھا اس اللہ تعالیٰ تھینکس کرو پیش پر تاچ عظیم فائدہ ہو اپ ایڈوانٹیج جو آگست پت میں نعمت اندر کیا آگست پت میں نعمت اندر مثلا اللہ تعالیٰ دیتا علم بصیرت وزڈم تنس عصمت نے عفت کر اللہ تعالیٰ اندر مثلا ہمیش کرنا اللہ تعالیٰ اخر پای اخر رش اللہ تعالیٰ تمہیں مجھ کو بیان کرے بیان کرے بیان کرے گونے کس فائدے سے مجھے اشارہ اس پہ جواب چاہیے آخر پہ اللہ تعالیٰ شباش پاس چکن نعمت رش تکیج رش در سے اللہ تعالیٰ ہوا یا راک ہوا یا حمیم ہوا یا قفر آنس بیتر پہ اللہ تعالیٰ کیوچ رسمت مستقبل اسمت مستقبل لیکن مستقبل مستقبل اسمت کہتے ہیں اللہ تعالیٰ ایمن نعمت مزید برکت لائن شکر دوم لازید آگست پتہ نعمت اگر ایاز بلّہ نا شکری کرو کیا کرو تیل بڑ خطرناک زون آسان نقصان نقصان اللہ تعالیٰ بچین اللہ تعالیٰ بچین پتم نعمت ہے اللہ تعالیٰ چھین اور امس اللہ تعالیٰ ہدایت چھین عظمت اور عفت کرتی چھین ام کو بڑ باون کیا نبر کن چھ بدل سے اور کن کس بڑ آون البتہ دروازہ دین مزیر ہے شکوش اپ پتمن نعمت یتھ زوان چھ زوال نعمت علم چھ کر مست زوال نعمت رسول اللہ صلی اللہ علیہ وسلم دیم نقصان چھ خطرناک آئیں تی ملنے میں توفیق یاد رکھے بیا کس پیدا بنی شکر اپ پت میں نعمت ہے اللہ تعالی اور دیم بے دی اللہ تعالی مزید رش کرنے وہ کچھ سوئی مزید دن وہ کچھ سوئی اگر نہ شکری گئے دل ایسے نقصان پت میں نعمت یا زوا وتحور نعمت دیم اللہ تعالی بچین بریہم نعمت دینا اللہ تعالی توفیق مصیبت زندگی تھی مصیبت یہ رب اگر مصیبت آنے زندہ اور مصیبت شبہ یاد رکھتے ایسے طرح ساری گھوم ایسے بار بشارتی ساری تفریق ساری نیائی رنگ رنگ شسا نیائی دہن چھ دہن نیائی تو ایم اس کے مجھے پریشنی دو لیکن دو تنز پریشنی میں کی امراس میں کتنا باؤں آس کرو اس امارتا ساری مہت ایک اشکتا ریشت دوری پاہنگ دس تو
تُلِو پَنُن پَنُن مَلَیشِیا نِی وَلَیشِیا کَرُن اَتھ تُلِو تُلِو ٹینشن اللہ تعالیٰ بَچٲیِن یہِ کٔمِس تربیت سمجھاؤں اللہ تعالیٰ نعمت اللہ تعالیٰ بہن استاد یتھ مسجد کلاسس منز یتھ باغس منس ونکس اناگریشن کلاس چلان اکہ طرف ساری مصیبت تم مصیبت کرنے مقابلے ان الانسان لربه لکنود مگر انسان اس نہ شکر یہ توفیق چھو سار دے تو دیو مولی سب تو ایز منی بڑھ کا اد بچ کا تم بدلی چھ لکڑ کا چھ بڑھ کا یت مجلس یت پروگرام چھو جو رہے یت نعمت چھو اہم مثال ہم سوری دنیا چھو یس ورلڈ ترسان سرخون خط بڑے بڑے انجکشن استعمال کر بجے بجے پل بجے بجے فیس بڑے بڑے سائیکالوجسٹ مانگا یاد رکھنا یاد رکھنا مگر ان شاء اللہ حقیقی دوا چمن سوچ دے یہ سکون کر رہے ریب سکون چیز یاد رکھنا یہ سکون دے ملن دے یہ ان شاء اللہ یہ منظر ہے ان شاء اللہ تعالیٰ کریں دے مزید ہمیشہ تو سبھی تمہید وہاں یہ کورس عظمت ہو رہا ہوں اگر بہ ونا دون رتن عظمت یعنی اگر میں پڑھو کہ صرف عظمت یہ کلاس کی عظمت مگر ہوری من ہوری من غاب فقد خاب مگر اللہ تعالیٰ بچی اگر کریں فرمو یہ چیز باغ نشنیا فقد خاب ان کو تاون زدہ شروع اگر امس کو ریاست ہے امس اربت زیادہ اللہ تعالیٰ کی مزیدہ بس زیادہ نہ کورین نہ رپین کھلا بس ونان کورین گھن آن ان شاء اللہ امس گھن آن بٹو بھر رپیے بلکہ بی اے گھن رپیے ان شاء اللہ یعنی بی اے یعنی رپیے نہیں رکھنی چیز ان شاء اللہ ان شاء اللہ اللہ تعالیٰ تھی نس ہمیشہ مان چکن اتگار اس مت تھی نس کم اتگار بلا چونکہ وقت چھ گبراہ ونکس چھ اللہ تعالیٰ رحمت موسم یہ سکون یہ رحمت یہ ملک گیراب تو حساب ویم بہت ان شاء اللہ ڈائریکٹ پانس مطلوب ون چھ تھی زیادہ نمبر یت باغس من پرو نمبر ان شاء اللہ قرآن مجید نور دگار یاد رکھ اڑین کنفیوژن گھن قرآن پڑھان قرآن پڑھان کرور بہ ونکس مگر حقیقت نہ پڑھن ولس کرور بہ آج بوجھ دے حقیقت قرآن پڑھان کرور بہ مگر نہ پڑھن ول قرآن گورا سمجھ پان قرآن رسد سمجھ ٹھیک ہے اور قرآن مانن قرآن کن ماہر لا لا يطلب العلم الا من اهل العلم لا يطلب الدين الا من اهل الدين قران غير غير نشان اور یہ پوسٹ سو ہٹ کر تو بول دے پوسٹ پلیز جوائن لگی آج سالی کو تم سے کچھ بھی کر تو روان سے کم وائرس پڑ واٹس ایپ پر مگر الحمدللہ اکثر سالی رس کو ہے ماشاءاللہ تم سے سفر راس فی علم کمیل حقیقی ڈاکٹر کیوں ہے تمہیں چھو اللہ تعالیٰ نے تمیز دیتے البتہ کینسن کینسن چھو میں تربیت ضروری ہے کال پور پر اس نے دو رتن تر رتن پگا بنو سو استاد کہ بہ اس نے گس نہ گس یہ گئے سوے بہ شا دو رتن پر رتن میں تر سارے تری میرے کچھ ڈاکٹر چھو نا انسان او کوئی سٹ نمبر کیا ہونے اپ پر انشاءاللہ قران انشاءاللہ اور قران سے جو سلیکٹ کرنے سو
تُلَتْ بَنِي إِسْرَائِيلَ کیٛاہ چھُ یہِ وَرَش لفظن لفظن نِش اَمیُک حِفظ اَسہِ کَلپَن سۭتۍ مےٚ چھُ پَتہ پَتہٕ چھِنہٕ اَکثر کَران کیٚنٛہہ یہِ تِم چھِ اُستادَس ناو تورِ پٮ۪ٹھ سُرو تاران اَگر اُستادَس تَرِ نہٕ سُہ یہِ اوس مانہٕ بہٕ کیٚنٛہہ ژورے بَنی اِسرایل اَگر چی طویٖل مگر من جد وجد اگر عزم کرنہٕ کلام بہٕ کرٕ أکِس رٮ۪تَس قرآن اگر عزم آسہِ سانٮ۪ن کورٮ۪ن گژھن آسٕنۍ عظیٖم ٹیلنٹ اور عظیٖم سِکِلٕز گژھن آسٕنۍ یِم گژھن عظیٖم ڈاکٹر تہِ مَدَد تہِ آسٕنۍ یُس بہٕ تۄہہِ اَمہِ برونٛہہ تہِ چھُس وَنان مگر تِم بَنَن اِنشاء اللہ عظیٖم پرٛٮ۪تھ کُنہِ شوبَس منٛز ییٚلہِ تِم عظمت واجن کِتاب القرآن العظیٖم گۄڈنٮ۪تھ کیٛاہ وَنو سورۃ بنی اسرائیل یہِ کَرو أسۍ اِنشاء اللہ یِمن دۄن رٮ۪تَن یاد اِنشاء اللہ اِنشاء اللہ مٲلِس سَمجھ کَران مانے کہِ باقٕے ہسا کیٚنٛہہ سُہ تھرکا یہِ تَرو أسۍ سورُے بنی اسرائیل ہیٚکہِ مےٚ اِنشاء اللہ اَکہِ دۄہ سُہ یاد کٔرِتھ نو پرٛابلِم اَکوُہَن دۄہَن کوٚر أکۍ بَچَن اوترٕ یاد کوٚر اِٹ اِز میریکل لفظ لفظ کوٚر اِنشاء اللہ اَمیُک معنہٕ اَمیُک تفسیٖر اَمیُک تدبر اور ساروی کھۄتہٕ بوٚڑ چیٖز سورُے بنی اسرائیل کیٛاہ چھُ مےٚ زندگی دِوان مےٚ کیٛاہ مےٚ کِتھ کٔنۍ پَزِ زندگی پَنٕنۍ بَسر کَرٕنۍ سورُے بنی اسرائیل یہِ کوٚر مےٚ اوس اَمنن تِکیازِ اَتھ منٛز چھُ گۄڈنٮ۪تھ مسجِد اکثر یِوان اللہ تعالیٰ کٔرِنۍ تَتھ تہِ رٲچھ یہِ آسہِ تفسیٖر قرآن ٹھیٖک چھا اِنٹرڈکشن تفسیٖر قرآن کیٛاہ چھُ گۄڈنٮ۪تھ تِکیازِ قرآن چھُ گۄڈنیُک مصدر مسلم علم گۄڈنیُک مصدر من اراد العلم العلم الاولین والآخرین یُس علم آسہِ برٛونٛہمٮ۪ن تہِ پٔتمٮ۪ن سُہ پٔرِن قرآن سورُے مِلہِ ہر کانٛہہ چیٖز مِلہِ حتاکہِ اگر کٲنٛسہِ رَز راے رَز ابوٗ بکر صدیٖق فرمان رضی اللہ عنہ رَز تہِ لگان قرآن خاص طور سانہِ کورِ سانہِ کورِ کیٛاہ چھُ ضروٗرت کم حق کم احکام کم مسٲیل کُس سیلبس سیلبس گاڈ شاڈ ژوٚوُہ گٲنٛٹہٕ کِتھ کٔنۍ نظر نظر گُزاری تَمہِ خٲطرٕ چھُ قرآن دوٚیِم قرآن کوٚر پَرو أسۍ اِنشاء اللہ یَتھ عظیٖم مسجِد شریٖفَس منٛز یَتھ عظیٖم باغَس منٛز سُہ گوٚو عرض سُہ گوٚو سُنتُ گاش سُنتُ گاش یَتھ منٛز أسۍ کِتاب چھِ مُقرر کٔرمٕژ یوٗنیٖک ڈایناک قرآن کِتاب گۄڈنہِ لَٹہِ یہِ اوس کٔر نہٕ اَسہِ بَب سِلیکٹ کیٚنٛہہ أسۍ ٲسۍ پَران سُنن ابی داوٗد بَہوُل سُنن عیسٰی وغیرہ صحیح بُخاری تہِ ماشاء اللہ صحیح مُسلِم تہِ یہِ اوس کوٚر اَسہِ اربعین فضائل اُمہات المؤمنین یَتھ منٛز یَتھ دۄن رٮ۪تَن دۄن رٮ۪تَن کٔرِو تُہۍ اِنشاء اللہ ژَتجی حدیٖث مُبارک یاد مانا اَمیُک گاش ہٮ۪تھ اَمِچ مَزاحت یاد رَٹھ کٔژ حدیٖث یَتھ أسۍ وَنان چھِ اربعین کیٛاہ وَنان یعنی تِم سُہ کِتاب یَتھ منٛز ژَتجی حدیٖث چھِ آسان یہِ پٔرِو تُہۍ اِنشاء اللہ پوٗرٕ تقریٖر سان تَتھ کیٛاہ تَتھ کیٛاہ کٔرِکیوٗلَم آسہِ تَتھ کیٛاہ مَنہٕ ہَچہِ اَسہِ لٲگِتھ پَتہ اِنشاء اللہ یاد رَٹان پیپَر ییٚتہِ چھِ نَمبرَن کیٛاہ بیٹھ ییٚتہِ یِم کہِ بارَن ترٛیِم دوٚیِم کیٛاہ اربعین ابوٗنا ایمَن چھِ لیٚچھِتھ گۄڈنٮ۪تھ اربعین امام نبیٖن چھِ لیٚچھِتھ اربعین ابن مُبارک صٲبَن چھِ لیٚچھِتھ رحمتہ اللہ علیہ اربعین الحمدُاللہ سانٮ۪ن کِتابَن منٛز چھِ سُہ کِتاب اربعین یِم ژَتجی حدیٖث مُبارک کٔرِو تُہۍ یاد زبٲنی اِنشاء اللہ اَمیُک معنہ اَمِچ تفسیٖر سورُے کٔرِو تُہۍ اور اَتھ منٛز لَگہِ تۄہہِ خاص کر پَتہ سانہِ ماجہِ کَماج اُمہات المؤمنین تَتھ منٛز چھِ تھوڑا سیٖرت تہِ اِنشاء اللہ رسول اللہ صلی اللہ علیہ وسلم فرمو نذر اللہ عمران سمع مني حديثا اللہ تعالیٰ خیر تٔمِس شخصس خۄش مرد ٲسۍ تن زٔنۍ ٲسۍ ییٚمہِ مےٚ نِش اکھ حدیٖث بوٗز یعنی صحیح حدیٖث پتہٕ واتنووُن بیٚکِس تام یِتھ کٔنۍ
ترٛیٚیِم سَبجَکٹ اَسہِ گوٚو بیٛاکھ عظیٖم تہٕ اَہم سَبجَکٹ سُہ گوٚو تربیٖر اِسلامی اِسلامی پرٛیٖچِنٛگ یَس اَکہِ دۄہ اِنشاء اللہ تقریٖباً آسہِ برٛٮ۪سوارِ دۄہ. اَتھ منٛز پَرو أسۍ خاص طور قرآنِ مجیٖدَس منٛز یِم زَنہِ شان عظیٖم خبر یہِ چھِ سٲنۍ تاریٖخ یاد ہِسٹرٛی سٲنۍ سُہ پَرو أسۍ اِنشاء اللہ. اَسہِ ناو تھوٚمُت چھُ سٹوریٖز آف وومین. اَکھ یِم منگڑ سٹوری چھِ آسان پَنٕنٮ۪ن کورٮ۪ن تربیت قرآن مجید دۄن دۄہَن اِنشاء اللہ أکِس دۄہَس روزِ حدیٖث اور أکِس دۄہَس کیٛاہ روزِ اَمہِ مطلب ہفتَس منٛز تھٲیِو تُہۍ أسۍ رٮ۪تو آرام آرام مانے ہُہ تُہۍ چھِو نِندرٕ کَرِ ترٛٮ۪ن دۄہَن چھِ تُہۍ اِنشاء اللہ ترٛٮ۪ن دۄہَن چھُ تُہۍ یَتھ باغَس کُن ترٛٮ۪ن دۄہَن چھِ تُہۍ رِوایِز رِپیٖٹ کَرُن اَسہِ کیٛاہ پوٚر بیٚکِس تام واتناوُن تَتھ پٮ۪ٹھ عمل کَرٕنۍ اِنشاء اللہ تاکہِ سٲنۍ گَرٕ سٲنۍ علاقہٕ سون معاشرٕ یہِ بَنہِ اِنشاء اللہ گاشُک آگر بَنہِ اِنشاء اللہ. اکھ زٕ دُعا اِنشاء اللہ. فارم نِیِو تُہۍ ایس پی پٮ۪ٹھ اِنشاء اللہ. یَتھ کورسَس منٛز چھِ أسۍ بِلکُل آسٲنی کرنٕچ کران کوٗشِش. گۄڈٕ چھُ مطلب آفِسَس منٛز گژھُن پَتہٕ چھُ فارم بَرُن پَتہٕ چھُ لاسٹ ڈیٹ پَتہٕ چھُ دَسترخان آسہِ رٔنِتھ أمِس علمُک یہِ چھُ کٲشُر دَسترخان یہِ دَسترخان آسہِ چھُ فارم نِیِو تُہۍ أزکہِ پٮ۪ٹھ اِنشاء اللہ بہتر گوٚو أزکہِ پٮ۪ٹھ اِنشاء اللہ. آز اوس گۄڈنیُک کلاس اَسہِ اِناگریشن کلاس اور باضٲبطہٕ کِتاب کَرو شروٗع أسۍ اِنشاء اللہ یعنی کلاس کَرو أسۍ باضٲبطہٕ اگر چھُ گۄڈنیُک کلاس سُہ گوٚو ژٔنٛدٕروارِ دۄہ اِنشاء اللہ. مےٚ چھِ پَتہ آز ٲسۍ واریاہ کورِ اٮ۪بسٮ۪نٛٹ اَڑٮ۪ن گوٚو تھوڑا بَتہٕ اوس کَنفیوٗجَن گٔے اَڑٮ۪ن یا اَڑٮ۪س وٕنکٮ۪س آوُر وغیرہ آسہِ اور مےٚ دیُت نہٕ زیادٕ تیوٗتاہ یہِ کینٛہہ نَتہٕ آسَن اَسہِ بٔرِتھ سٲری آسَن بٔرِتھ آسَن مےٚ اوس نہٕ یہِ اَسہِ کوٚر اٮ۪مَرجَنسی منٛز اِنشاء اللہ. آز مٲنۍ تُہۍ یہِ کلاس ژٔنٛدٕروار دۄہ اِنشاء اللہ اور مےٚ چھِ اُمید اِنشاء اللہ اَکثر چھُ روزان اَسہِ پنٛژاہ کُنہِ ساتہٕ زیادٕ تہِ روزان آوُر یِہُس کَرو أسۍ ہَتھ کوٗشِش اِنشاء اللہ. یہِ اوس گژھان ہَتھ سٹوٗڈَنٹٕس آسٕنۍ تِژھ چھِ محنت کَران اِنشاء اللہ ہَتھ یِم اِنشاء اللہ برابر روزان اِنشاء اللہ. فارم خٲطرٕ صرف کاڈِنیٹر صٲب چھِ صاحِبہ صٲب خٲطرٕ مٲفی صاحِبہ پٮ۪ٹھ چھُ وٕنکیٚس زَبردست مطلب اللہ تعالیٰ کٔرِو آواز رِشتہٕ مِلو اِنشاء اللہ اِنشاء اللہ اِنشاء اللہ بہتریٖن رِشتہٕ مِلو اِنشاء اللہ. مےٚ چھِ صٲب مطلب صاحِبہ اللہ تعالیٰ کٔرِو برکت سارنٕے کٔرِو اللہ تعالیٰ برکت. مثلاً دیٖدی نے چھِ اَسہِ پَنٕنۍ کوٗر یِمن تقریٖباً گٔے مےٚ أسۍ تربیت پنٛداہ ؤری لگان پنٛداہ شُراہ ؤری اور ییٚلہِ یِمن رِشتہٕ کانٛہہ چھِ تہٕ گۄڈٕ چھُ یِہوٚے کَتھ وَنان تاکہِ لٔڑکہٕ مٲلِس گٔژھ روک تہِ تھوڑا پنٛداہ ؤری گٔے یِمن کاڈِنیٹر تھوڑا اِنشاء اللہ. مرکز صحاب عایشہ رضی اللہ عنہا گرِ چلان اگر أسۍ تھوڑا گوٚژھ سون اکھ مطلب کینٛہہ ٹایم بنٛد اور مرکز صحابیات چھُ ناو تھٲیِو دورا یاد صحابیات سُہ ناو تھوٚو تۄہہِ صحابیات علمی کوٚر صحابیات یِم حظ سٲنۍ رول ماڈل صالحات صحابیات تِم خواتیٖن یِمن نبی صلی اللہ علیہ وسلم ملاقات کوٚر ایمان کِس حالتس منٛز پَتہٕ کٔر پَنٕنۍ زندگی اسلام دیٖن رحمٲنی مُطابِق بَسر تِہنٛدِس ناوَس پٮ۪ٹھ تہِ چھُ اَسہِ یعنی یِمن پَکنہٕ سۭتۍ گژھو أسۍ کامیاب سون دُنیا تہِ آباد سارنٕے ہُنٛد شُکرِیا. آز گوٚژھ اٮ۪مَرجَنسی کلاس تہِ پروگرام کَرُن اِنشاء اللہ اور اِنشاء اللہ دوٚیِم کلاس یعنی سَبجَکٹ کَرو شروٗع اِنشاء اللہ سُہ آسہِ اِنشاء اللہ تَمہِ مواد تہِ مٔٹیٖریَل تہِ اِنشاء اللہ سورُے آگے دۄہ کیٛاہ اِنشاء اللہ اور پَیہِ اِنشاء اللہ اَکھ عظیٖم سکوٗن قرار رِلیکزیشَن گاش اطمینان اِنشاء اللہ اور واریاہ لُطُف مِلہِ تۄہہِ اِنشاء اللہ اللہ تعالیٰ کٔرِو برکت باقین تہِ بھرپوٗر دعوت دِنۍ اَتھ گٲنٛٹَس دوٗن گٲنٛٹہٕ کَم از کَم گٲنٛٹہٕ زیادٕ چھُ زیادٕ کُنہِ ساتہٕ گٲنٛٹہٕ زیادٕ تہِ آسہِ گژھان دوٗن گٲنٛٹہٕ تہِ مٲنِو تُہۍ کُنہِ ساتہٕ کَم از کَم اَتھ گٲنٛٹَس سٲنٛٹَس یُس تۄہہِ اِنشاء اللہ ژۄوُہَن گٲنٛٹَن علمَس منٛز
یہ گٲنٹہٕ اتھ گٲنٹس گژھِ نہٕ گرِ خبر ماجہِ بیٚنہِ کورِ نانہِ ہشہِ چھِ موجی کُلو بنٛد ییٚلہِ سالس چھِ گژھان بنٛد تۄہہِ بوٗزِو کٲنٛسہِ تُلُکھ مکان تھوٚو نکھس کیٛاہ مکان بہٕ چھُس نہ وَنان تُہۍ کٔرِو جاداد واداد بنٛد البتہ اتھ گٲنٹس کیٛاہ کٔرِو تُہۍ اللہ تعالیٰ گژھِ پٮ۪ٹھ خۄش گژھُن اتھ کٔرِو تُہۍ کُلو ییٚمہِ ساتہٕ اَنٛد ہٮ۪تھ کَمرٕ واری چلو اور بہٕ چھُس تۄہہِ میٖڈیا کہِ ذٔریعہٕ اِنشاء اللہ یی بَڑٮ۪ن میٖڈیاہَن پٮ۪ٹھ اِنشاء اللہ پَنٕنۍ سارنٕے کورٮ۪ن پَنٕنۍ عظیٖم کورٮ۪ن یَتھ چھَنہٕ کانٛہہ ایج لِمِٹ یَتھ چھَنہٕ کانٛہہ کالِفِکیشَن ڈاکٹر آسہِ کانٛہہ اِنجیٖنَر آسہِ کانٛہہ نٔرٕس آسہِ کانٛہہ گینوکالجِسٹ آسہِ کانٛہہ ٹٮ۪کنِشَل آسہِ کانٛہہ ہوم میکَر آسہِ اگر چھِ کوٗر چھِ ہر کانٛہہ گَرٕچ مٔلکہ زٔمیٖندار آسہِ کانٛہہ شہرُک آسہِ یُس تہِ کوٗر آسہِ نِش دوٗر آسہِ نزدیٖک آسہِ سُہ کٔرِنۍ یَتھ باغَس منٛز اِنشاء اللہ صحابیا دورِ کورسَس منٛز اِنشاء اللہ شموٗلیت یِمن صدقہٕ جاری سانہِ چشمَن ہِنٛز ٹھنڈک اِنشاء اللہ یَتھ عظیٖم موقعَس گژھِ نہٕ کٕہٕنۍ محروٗم گژھُن ٹھیٖک چھا سَمجھا گورا یہِ چھُ جامعہ احمدیہ قمر وٲلِس منٛز پرٛٮ۪تھ کَہہِ بَجہِ دۄہلہِ کَہہِ بَجہِ اِنشاء اللہ گٲنٹَس آسہِ کَلاس آسان ژٔنٛدٕروار بوموار بودوار برٛٮ۪سوار ییٚلہِ أسۍ قمر وٲر چوکَس منٛز چھِ واتان اَمہِ برونٛٹھ کٲم چھُ پَکُن یہِ چھُس بہٕ ایڈرَس موٗجوٗب وَنان اَتٮ۪ن وٕچھو تُہۍ تٲریٖخی مسجِد اِنشاء اللہ مسجِد منٛز آسہِ آسہِ کَلاس تِکیٛازِ مسجِد چھِ سٲنۍ عظیٖم اِدارٕ کالیج یوٗنیورسٹی اٮ۪کڈمی لا تمنوا اما الله مساجد الله پَنٕنۍ ماجن بیٚنٮ۪ن کورٮ۪ن کٔرۍزیو نہٕ مَنٮ۪ن مسجِد گژھان یہِ چھُ رایٹ مَردَس چھُ علم مےٚ چھِ علم گژھِ زَنہِ گژھِ بَنان گژھو گورا بیٹھو بیٹھ اَگر بہٕ گُزٲرِش کَرو تُہۍ چھُو سارے ماشاء اللہ با حیا با پَردٕ اللہ تعالیٰ کٔرِنۍ تۄہہِ برکَت گُزٲرِش اَتھ پَردَس منٛز اَتھ عظمَتَس منٛز ہمیشہٕ روزان اِنشاء اللہ خاص طور کَلاس چھِ نِوِ خاص طور چھُ پَنٕنٮ۪ن لۄکچَن کورٮ۪ن تہِ کَران گُزٲرِش بیٹی یِم لۄکچہِ کورِ آسَن اِنشاء اللہ تِم آسَن کَمفٲٹبٕل لاگان پَلو اَصٕل اِنشاء اللہ یِتھ کٔنۍ سکوٗل چھِنہ یوٗنِفارم آسان بہٕ چھُس دَپان یہِ چھِ کانٛہہ پٔٹِکیوٗلَر یوٗنِفارم نہ مگر پٔٹِکیوٗلَر تُتُنٲر گژھن تُتُنٲر کورِ چھُ مےٚ تُتُن یہِ چھِ عظمَت واجہِ أمِس چھُ عظمَت وول یاد رَٹھ بیٚیہِ کوٗر چھِ اللہ تعالیٰ کوٗر بَنان أمِس چھُ کورے یُس کورٮ۪ن چھِنہٕ یَژھان لٔڑکہٕ بَناوان یا لٔڑکَن چھِ بَناوان کوٗر یہِ حظ چھِ بُربٲری یہِ چھِ کورِ مِلنہٕ سۭتۍ فِطرتَس خِلاف ییٚلہِ أمِس پَلو بَدلٲو مثلاً اَگر أمِس چھُ ناو شمیٖما أمِس چھُ فاروق احمد ناو مُکمل پرداوس اللہ تعالیٰ کٔرِنۍ تِمن برکت البتہ اَمہِ وَرٲے اگر تور سُہ ہیٚچھِ علم گۄڈٕ پردٕچ عظمت یی تٔمِس علمَس أسۍ کرو اللہ تعالیٰ دُعا پَنٕنۍ پریشٲنی پَنٕنۍ سوال پَنٕنۍ حاجت تھٲیِو تُہۍ برونٛہہ کَنہِ اِنشاء اللہ اور اللہ تعالیٰ سُنٛد تھٲیِو تُہۍ اللہ ملک الحمد کُل ملک شکر کُل ملک الفضل کُل یا ذل جلال والاکرام یا ارحم الراحمین یا خالق یا مالک یا الہ اللهم صل على محمد وعلى آل محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد ربنا آتنا في الدنيا حسنه وفي الاخره حسنه وقنا عذاب النار اللهم انا نستغفرك ونتوب اليك اللهم اغفر لنا واغفر لوالدينا ربي ارحمهما كما ربياني صغيرا يا الله يوسف سير از يلي عظيم علمي اور تربیت چونس کوٚر اِفتدا یَتھ کٔرۍ زِ برکت یَتھ کٔرۍ زِ رٲش پَنٕنۍ اور یہِ دِ اَسہِ انشاء اللہ چھاونُک توفیٖق یا اللہ یہِ وَنٕنۍ زِ پَننہِ خٲطرٕ خالِص یَتھ کٔرۍ زِ برکت یَتھ منٛز زِ زیادٕ جایہِ اَسہِ فٲیدٕ تُلنُک توفیٖق ییٚمہِ گاشہِ سۭتۍ کٔرۍ زِ اَسہِ مُنور اِنشاء اللہ رب العالمیٖن یَتھ مجیٖد شریٖفَس کٔرۍ زِ برکت یہِ چھِ میٲنۍ عزیٖز محترم حُسین صٲب
میٲنۍ خاص عزیٖز، بلکہِ وَنہٕ بہٕ دِلہٕ بَر اللہ تعالیٰ کٔرِ تِمن برکت، ییٚمِس عیالَس کٔرِن اللہ تعالیٰ رٲچھ، أمِس تہِ کٔرِن یَتھ بابَس ییٚمہِ کِس اجرس ییٚمہِ کِس جٲریَس منٛز شٲمِل اللہ سبحانہ وتعالیٰ، أمِس کٔرِن اللہ تعالیٰ برکت، أمۍ سٕنٛدِ رِزقَس کٔرِن اللہ تعالیٰ برکت. أسۍ چھِ ییٚمہِ مسجِد شریٖفٕچ اِنتِظامیہ نِش شُکُر گُزار، گژھِ صدر چھُس بہٕ تِمن شُکریہ، اللہ تعالیٰ کٔرِن تِمن برکت، یِم ہمیشہِ تعاوُن دِوان، تِمن چھُ مےٚ مُبارک اِنشاء اللہ، تِمن تہِ کٔرِن اللہ تعالیٰ صدقہ جاریہس منٛز شٲمِل. یَتھ باغس چھِ ساروی کھۄتہٕ بٔڑ مقصد اکھ گوٚو گاش، اللہ تعالیٰ گوٚژھ اَسہِ پَنٕنہِ دیٖنِ رحمت کہِ گاشہِ سۭتۍ مُنور کَرُن، بیٚیہِ گوٚژھ اللہ تعالیٰ اَسہِ رٲضۍ روزُن، بَس تٔمۍ سُنٛد رٲضۍ روزُن چھُ سانہِ خٲطرٕ اَکہِ سرمایہِ. آز صلی اللہ وسلم وبارك وانعم على نبينا محمد وعلى وصحبه اجمعين. بسم الله الرحمن الرحيم. اتفر دوش كويس عظيم كلاس ستارت عمر آباد اجمعيه سے پتہ ان شاء الله عظيم خوشخبری خاص طور تم تک نزدیک علاقہ عمر آباد اجمعيه شو شاہد وغیرہ البتہ پہمس تہ اگر عظیم کلاس مز یس 10 بج پٹھ وہن تام آسہ ان شاء الله سنڈے کلاس تتھ منٛز ہیٚکِو تُہۍ انشاء اللہ یہِ حظ یہِ تتھ منٛز چھُ اکھ سنون مسل یہِ حظ ہونہار یِم عالِما فاریٖغا صلفیا شمس النصاب صاحبہ اکھ قٕسم تِم انشاء اللہ، بیٚیہِ چھُ مےٚ بیاکھ سنون محترم قاری حافظ عامر صٲب، تِم چھِ صلفیا فاریٖغ، تِم تہِ آسن انشاء اللہ، تِم چھِ اِمام تہِ، بیٚیہِ آسہٕ بہٕ پانہٕ تہِ انشاء اللہ، بہٕ دِمہٕ تتہِ پانہٕ کلاس اکھ انشاء اللہ، تور تہِ ہیٚکِو تُہۍ جوک در جوک کٔرِتھ انشاء اللہ، اللہ تعالیٰ کٔرِو برکت، بیٚیہِ دِن اللہ تعالیٰ یِمن گاشن زیادٕ زیادٕ فٲیدٕ تُلُن توفیٖق. تُہُنٛد واریاہ شُکرِیہ، تۄہہِ روٗ آز اِفتِتٲحی کلاس ہُنٛد تشریٖف، تُہُنٛد واریاہ شُکرِیہ، جاوید صٲبُن شُکرِیہ، اللہ تعالیٰ کٔرِن یِمن برکت، أسۍ سارنٕے کٔرِن اللہ تعالیٰ رٲچھ. السلام علیکم ورحمۃ اللہ وبرکاتہ، سبحانک اللہ وبحمدک، اشہدُ ان لا الہ الا انت استغفرک واتوب الیک، فی امان اللہ سبحانہ وتعالیٰ.